پنہ عمل کن آسہ جنتس اندر مگر کوڑ واتن أکس مل جہنمس اندر مگر رسول اکرم صلی اللہ علیہ وسلم فرموک اخ کوڑ یل گھر نیران پرفیوم ملت مشک ملت یا بدل قوتن استعمال کرت بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اگر یہ گناہ کرنے خاطر گئی تیار اگر یہ عیب کرنے خاطر گئی تیار ام سند گناہ ام سندس مول سندس نامہ عملس اندر لکھن پروردگار تھا وجہ ایک مول آسن پن ذمہ داری احسن طریقہ امس گھس امس انسانس امس مالس گھس پت کن کوڑ کھڑا دپس عرش والے یہ میون مول اس نماز تہ پڑھان صدقہ تہ پیش کران ماہ رمضان چہ روز تہ دران مگر عرش والے یہ حظ مے گناہ تہ کرناون مثال سمجھو محمد الرسول اللہ صلی اللہ علیہ وسلم پان عبادت کرن اخ مول مگر کور چھن زہن واز پوڑمت پان معاملات سدھارن پول مگر اخ کور ہیچن پنہ زندگی اندر اس انسان پنہ زندگی اندر آسہ پنس معاملاتس اندر آسہ اللہ بزرگ برتر سن خوف پنو چشمو تراون فرموک امس انسانس نار جہنم نش نجات ذات ذوالجلال حضرت اللہ جل جلالہ جل شانہ اور بیاکھ سبب کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم اس کرو اختتام فرموک سو انسان یم پنہ زندگی اندر آسہ اللہ بزرگ برترن اگر کوڑ آسس کرمت عطا اللہ بزرگ برترن اگر نیچو آسس کرمت عطا یا دشوے آسس عطا کرمت مگر یت حدیث مارکس اندر کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک یمس انسان زندگی اندر اللہ بزرگ برترن آسہ اخ کوڑ کرمت عطا امسی کوڑ آسم تربیت کرمت امسی کوڑ آسم نصیحت کرمت علم قرآنس کن آسن انمت علم حدیثس کن آسن انمت بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک یہ انسان اس مول ام پنہ کور تربیت کرمت مگر شریعت صحت آسن تربیت کرمت بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک یہ سا کوڑ قیامت اندر یس امس مالس نار جہنم نش نجا نت کور بیان محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک اخ انسان پنہ عمل کن جنتس اندر پنہ عمل کن گھس جنتس اندر مگر بعض اوقات اندر گھس امس پن نیچو کڑا پن کوڑ کھڑا یہ دپ پروردگارس عرش والے یہ زندگی اندر عبادت کران اخ خصوصی یتھن پیغام اخ خصوصی پیغام یم جمعک اخ مسلمان گھس پنہ کور اجازت دن سہ کیا ہیکہ آستان گژھتھ یہ کتن اجازت سومت دن پانے کران حنفی علماء کران بیان یس کور یس موج آستان گژھِ زیارت وچھنی یا کیا کرنی گژھِ علماء فرماون تیس کالس امس لعنت کرن نازل پروردگار یتس کالس یہ ات آستانس اندر آسان کس مول آسہ سہ اس پنہ کور دپ نیر ژٕ گژھ آستان رۄپیہِ ہتھ ترٛایہِ چندس نیر مےٚ کیُتھ ژٕ کانٛہہ تورے چیز بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرموک پنہ عملہِ کِنۍ آسکھ جنتس کُن پنہ عملہِ کِنۍ آسکھ ژےٚ خٲطرٕ آسہِ جنت تھوٚمُت تیار رۄبِ کایناتن تیٖژ آسٮ۪تھ عمل کٔرمٕژ زندگی اندر مگر کوٗر گژھِ پٔتۍ کِنۍ کھڑا تٔمِس عرشہِ والہِ یہِ چھُ میون مول آز گژھِ نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم آج یہ کٲنٛسہِ پٮ۪ٹھ ظُلم کرنہٕ رۄب چھُ فرماوان پانے ییٚمہِ انسانن زندگی اندر ذرہ برابر آسہِ عمل کٔرمٕژ اتھ تہِ دِیس پھل پروردگار او ییٚمہِ انسانن ذرہ برابر آسہِ گۄناہ کوٚرمُت اتھ تہِ دِیس عذاب پروردگار فرموک امس گژھِ امس انسانس امس مٲلِس گژھِ پٔتۍ کِنۍ کوٗر کھڑا دپس عرشہِ والہِ یہِ چھُ میون مول یُس نماز تہِ اوس پران صدقہٕ تہِ اوس پیش کران ماہ رمضان چہ روز تہِ اوس دران مگر عرشہِ والہِ یہ حظ اوس مےٚ گۄناہ تہِ کرناوان مثال سمجھو محمد الرسول اللہ صلی اللہ علیہ وسلم پان عبادت کرن اخ مول مگر کور چھن زہن واز پوڑمت پان معاملات سدھارن پول مگر اخ کور ہیچن پنہ زندگی اندر بیدار کرن بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اللہ بزرگ برتر کر فرشتن حکم فرشتو انسانن چھ وجمت پن ذمہ داری نکھ ام چھ پنن پان کورمت تیار زندگی اندر مگر کور چھن پنہ زندگی اندر تیار کرمت کور چھن زہن تہ واز پنہ زندگی اندر پڑمت اللہ تعالی کر فرشتن حکم اے فرشتو انسان یون بت کھکڑی جہنمس اندر پنہ عمل کن آسہ جنتس اندر مگر کوڑ واتن أکس مل جہنمس اندر مگر رسول اکرم صلی اللہ علیہ وسلم فرموک اخ کوڑ یل گھر نیران پرفیوم ملت مشک ملت یا بدل قوتن استعمال کرت بیان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم اگر یہ گناہ کرنے خاطر گئی تیار اگر یہ عیب کرنے خاطر گئی تیار ام سند گناہ ام سندس مول سندس نامہ عملس اندر لکھن پروردگار تھا وجہ ایک مول آسن پن ذمہ داری احسن طریقہ اندر نکھ وجمت پریت کنس انسانس پنس جبس متعلق سوال کرنا پریت کنس انسانس پنس ریوڑس متعلق سوال کرنا پریت کنس انسانس پنس کھیلس متعلق سوال کرنا کلکم رائن و کلکم مسئول عن رعیتہ تہ اندر چھ پریت کان پہل
اور پریت کنسی پنس متعلق پنہ جبس متعلق سوال کرنا سوی انسان کامیاب زندگی اندر یہ پن پان تہ بچو اور پن پان بچانا ست ست کر پن اہل و عیال تہ بیدار سوی کور کامیاب کامران قرار پروردگار سوی گو کامیاب کامران زندگی اندر یم انسان پن پان تہ زندگی اندر بچو پن اہل و عیال تہ بچون زندگی اندر سو انسان گو کامیاب کامران اللہ بزرگ برتر کرن اس سارنی کامیاب کامران